خواتیٖنن منٛز چھِ چالاک سماونہٕ یِوان، یۄس سٲرسٕے کیٛاہ چھِ کرنگ سُہ چھِ یَتھ ناو؟ کرنگ سُہ۔ محلس کیٛاہ ناو؟ یۄس کرنگ سُہ چھِ أکِس أکِس بچی ہُنٛد حال چال زانان آسہِ، پتہٕ گژھِ سارنٕے منتقل۔ ہے دپان، فلٲنِس گوٚو یِتھ کٔنۍ، راتھ ٲس یِتھ کٔنۍ، أمِس کوٚر خاندارن یِتھ کٔنۍ، ہُمِس اوٚن نیٚچوٗ یِتھ کٔنۍ، ہُمِس کٔر کورِ یِتھ کٔنۍ، ہُمِس کوٚر ہَشہِ یِتھ کٔنۍ۔ خواتیٖنن منٛز تیوٗتاہ سکوٗن یِوان، یوٗتاہ نہٕ یہِ۔ ہا؟ اگر تۄہہِ علم آسہِ نا، علم، اکھ زنان کرِ نہٕ، اکھ خاتوٗن کرِ نہٕ بیٚیِس خاتوٗنہِ ہٕنٛز کتھ۔ جانور، کٹھ، کۄکُر، کٲنٛسہِ ہٕنٛز گاو، یہِ ژاے بیٚیہِ سٕنٛدِس ہاکہٕ وارِ منٛز ژاے، رژھ کھنٛڈ گوٚو نۄقصان، ہُم تہِ لعنت کران، یِم تہِ لعنت کران۔ یِم جانور ما اَمہِ خٲطرٕ آمٕتۍ بناونہٕ؟ یِم مخلوقات ما چھِ آمٕتۍ اَمہِ خٲطرٕ بناونہٕ؟ یِمن چیٖزن لعنت چھِ یِوان کرنہٕ، تِم ما یِن استعمال کرنہٕ پتہٕ؟ لہذا زبٲنۍ کنٹرول۔ تکثرن اللعن۔ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ چھُ کثرت سۭتۍ زیوِ پٮ۪ٹھ لعنتان۔ اکھ وجہ چھُ یہِ، جہنمس منٛز خواتیٖنن ہُنٛد۔ گوٚو اَمیُک مطلب چھُ، یہِ وصف ہیٚکہِ مردن منٛز تہِ ٲسِتھ، مگر خواتیٖنن مقابلہٕ چھُ یہِ کم وصف۔ خواتیٖنن مقابلہٕ چھُ یہِ کم۔ اگر مردو منٛز تہِ آسہِ کانٛہہ کثرت سۭتۍ لعن طعن کران، سُہ بچیا جہنم نِش؟ سُہ بچہِ نہٕ کینٛہہ۔ مگر چونکہ یہِ وصف چھُ زیادٕ خواتیٖنن، لہذا خواتیٖنن آو بچنٕچ سبیٖل وننہٕ۔ کٔشیٖرِ چھُ وۄنۍ بدلٕے رِواجا درٛامُت۔ ییٚتہِ چھِنہٕ بٔچی دِوان تکلیٖفُک موقعہٕ یِنہٕ کینٛہہ، اَمہِ برونٛٹھٕے یِوان سرجری۔ یہِ چھُ ظُلُم، یہِ چھُ ظُلُم۔ گۄڈٕ گوٚژھ یہِ آسُن کینٛہہ۔ بہرحال، سُہ چھُ اکھ بدل مسلہٕ، تَتھ چھُ تُہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن، تُہنٛدٮ۪ن گرِکٮ۪ن خاندارن زیادٕ سونٛچُن۔ کیٛاہ پزِ اَسہِ یہِ سرجری ییٖژاہ جلدی نِنۍ کٔرِتھ؟ مگر اگر سمپلی ڈیلیوری آسہِ، یہِ ڈیلیوری ہُنٛد، اَتھ چھُ قرآن، وضعته أمه كرها، حملته أمه كرها ووضعته كرها۔ أمۍ سٕنٛز موج چھِ أمِس بچس رچھان 9 رٮ۪تن پننہِ یٔڈ منٛز سختی سان، سختی برداشت کٔرِتھ، اور اَمہِ پتہٕ ییٚمہِ ساتہٕ أمِس بچس دُنیا یِنُک مرحلہٕ چھُ آسان، یہِ تہِ چھُ آسان أمِس خٲطرٕ پُرمُشکل۔ یہِ چھُ سُہ وقت ییٚمہِ ساتہٕ أمۍ سٕنٛدِس یادداشتس پٮ۪ٹھ، أمۍ سٕنٛدِس ذہانتس پٮ۪ٹھ، أمۍ سٕنٛدِس نفسیاتس پٮ۪ٹھ چھُ اثر پٮ۪وان۔ نتیٖجن گٔے بیٚیہِ یہِ کمزور۔ اور پتہٕ زندگی منٛز کٔژِ پھِرِ پیٚیہِ أمِس یِمن مرحلن گُزرُن، تہٕ یہِ چھو تۄہہِ پتہ۔ تہٕ أکِس خوتوٗنہِ ہٕنٛدۍ یِمن تکلیٖف دہ مراحلن گُزرُن، یہِ چھُ أمۍ سٕنٛدِس یادداشتس پٮ۪ٹھ اثر پٮ۪وان۔ اللہ تعالیٰ ہن کوٚر أمۍ سٕنٛز اَتھ کمزوری رحم۔ أمۍ سٕنٛز اَتھ کمزوری کوٚرُن رحم، دوٚپُن، دۄن خاتوٗنن ہٕنٛز گوٲہی أکِس مردٕ سٕنٛز گوٲہی برابر۔ کیٛازِ مرد چھُنہٕ یِمن نفسیٲتی مراحلن گُزریومُت آسان کینٛہہ، تٔمۍ سُنٛد یادداشت چھُ روزان زیادٕ مضبوٗط۔ خوتوٗن ہُنٛد یادداشت چھُ گژھان مُتٲثِر۔ توے فرمووُکھ، ان تضل إحداهما فتذكر إحداهما الأخرى۔ سورہ بقرہس منٛز چھِ ساروٕے کھۄتہٕ بٔڑ سورہ کۄس؟ يا أيها الذين آمنوا إذا تداينتم بدين۔ یہِ چھِ صفحہ نمبر 51، 49۔ يا أيها الذين آمنوا إذا تداينتم بدين۔ اتھ منٛز چھِ اللہ تعالیٰ فرماوان، کیٛاہ چھِ فرماوان؟ واستشهدوا شهيدين من رجالكم۔ پننیو مردو منٛز بنٲیِو تُہۍ زٕ گواہ۔ فإن لم يكونا رجلين۔ اگرے وۄنۍ زٕ مرد آسن نہٕ، فرجل وامرأتان۔ تیٚلہِ گژھِ اکھ مرد گواہ دیُن، بیٚیہِ زٕ زنان دِنۍ گواہی۔ ممن ترضون من الشهداء۔ تِمن گواہن یِمن تُہۍ رٲضۍ سپدِو۔ کیٛازِ؟ مستوٗرات کیٛازِ روزن زٕ؟ مرد کیٛازِ روزِ اکوے؟ ان تضل إحداهما فتذكر إحداهما الأخرى۔ دپان أمِس أکِس گژھِ زندگی ہٕنٛدۍ تقاضہٕ مدِ نظر تھٲوِتھ، أکِس خوتوٗن ہیٚکہِ مٔشِتھ گٔژھِتھ، بیٛاکھ پاوٮ۪س یاد۔ وۄنۍ چھا ییٚمِس پٮ۪ٹھ رحم کِنہٕ أمِس پٮ۪ٹھ ظُلُم؟ مگر تۄہہِ چھا پتہ، خوتوٗن چھِ واریاہن دۄہن نٮ۪ماز ترٛاوان۔ أسۍ ونو امہِ ساتہٕ بے دیٖن أمِس؟ ہٮ۪کو سا ؤنِتھ؟ کُنہِ ساتہٕ چھِ ترٛاوان 40 دۄہن پٮ۪ٹھ نٮ۪ماز، سُہ تہِ چھُ مرحلہٕ یِوان۔ کُنہِ ساتہٕ چھِ ترٛاوان ہفتس 5 دۄہن پٮ۪ٹھ۔ بوٗزِو تۄہہِ؟ امہِ ساتہٕ چھُ مرد نٮ۪ماز پران، خوتوٗن چھنہٕ نٮ۪ماز پران کِہیٖنۍ۔ امہِ ساتہٕ چھُ مرد روزٕ تھاوان، خوتوٗن چھنہٕ روزٕ تھاوان کِہیٖنۍ۔ مگر یہِ سورُے ذہنس منٛز تھٲوِتھ کٔرۍتو تُہۍ رسول اکرم صلی اللہ علیہ وسلم یتھ حدیث مبارکس پٮ۪ٹھ غور کہِ اللہ تعالیٰ ہن اگر تۄہہِ احکام دِتۍ، تتھ پٮ۪ٹھ آو نہٕ کُنہِ جایہِ تۄہہِ پٮ۪ٹھ زیادتی تہٕ یہِ ہسا یہِ تُہُنٛد حق ہضم کرنہٕ کینٛہہ، بلکہِ مردٕ سٕنٛدۍ پٲٹھۍ تُہُنٛد عزت، مردٕ سٕنٛدۍ پٲٹھۍ تُہُنٛد وقار، بلکہِ تُہنٛزن کمزورین مدِ نظر تھٲوِتھ اللہ تعالیٰ ہن رحم کوٚرمُت احکاماتن منٛز، تقاضن منٛز تہٕ عملن منٛز رۄبِ کائناتن چھوٹ دِژمٕژ۔ مگر اگر امہِ باوجود تہِ اکھ خاتوٗن پننِس اتھ مقامس تہٕ مرحلس قدر کرِ نہٕ، اور اگر امہِ پتہٕ تہِ سُہ دیندار ہیٚکہِ نہٕ بٔنِتھ، اگر نہٕ امہِ باوجود تہِ سُہ ہیٚکہِ دیٖنس پٮ۪ٹھ عمل کٔرِتھ، تیٚلہِ کیٛاہ آسہِ امہِ کھۄتہٕ بوٚڑ المیہ؟ تیٚلہِ کیٛاہ آسہِ امہِ کھۄتہٕ بوٚڑ المیہ؟ محترم و مکرم ناظم تبلیغ ضلع جمعیت اہل حدیث اسلام آباد محترم الطاف صاحب، میون ہر دل عزیز ساتھی طارق بشیر حفظہ اللہ، امت مسلمہ چو خواتینو، ماجو، بیٚنیو تہٕ کوریو، بہٕ چھُس ساروی کھۄتہٕ گۄڈٕ معذرت خواہ۔ تۄہہِ لوٚگ واریاہ تکلیف 3 بجہِ پٮ۪ٹھ، بلکہِ شاید تَمہِ کھۄتہٕ تہِ برونٛہہ پٮ۪ٹھ۔ تُہُنٛد ییٚتٮ۪تھ انتظار کرُن، بہٕ چھُس اتھ تاخیرس پٮ۪ٹھ معذرت خواہ۔ تنظیمی تہٕ جمٲعتی تدریسی امور سپدے حائل اور کینٛہہ واقعات آیہِ تِم یِم ان ایکسپیکٹڈ ٲسۍ۔ امہِ کِنٮ۪تھ گوٚو تۄہہِ تام واتنس ژیر، حالانکہ اَسہِ چھُ ییٚمہِ پتہٕ بیٛاکھ پروگرام شیرپورہ۔ اور تۄہہِ یُس انتظار پیوٚو کرُن، بہٕ چھُس دِلچہِ اَمہِ گہرایو سۭتۍ معذرت کران اور مےٚ چھِ اُمید کہِ تُہۍ کٔرِو درگُزر۔ کٔرِو انشاءاللہ درگُزر۔ انشاءاللہ کٔرِو درگُزر۔ خواتیٖنَن چھُ بوٚڑ دِل آسان، تِمن چھُ صبر زیادٕ آسان۔ موج، بیٚنہِ، بٔچی، یِم چھِ تِم عظیٖم رِشتہٕ۔ یہِ چھُ سُہ عظیٖم مقام، یہِ چھُ سُہ عظیٖم اعزاز یُس اللہ سبحانہ و تعالیٰ ہن اُمت چٮ۪ن ماجٮ۪ن، کورٮ۪ن، بیٚنٮ۪ن، بٔچین کوٚر عطا۔ اللہ تعالیٰ کٔرِن تُہُنٛد عزت، تُہُنٛد عزت بڑھٲوِن رب العالمین، تُہٕنٛز تکریٖم کٔرِن اللہ سبحانہ و تعالیٰ، تُہٕنٛدِس عزتس کٔرِن رب تحفظ، اور تۄہہِ کٔرِنو اللہ تعالیٰ دُنیاہس منٛز تہِ پننیو خزانو سۭتۍ مالا مال، ٲخرتس منٛز کٔرِنو تۄہہِ اللہ تعالیٰ اجر عظیمس اُمیدوار۔ تہٕ بہرحال، یہِ چھُ سورُے شوق تُہُنٛد علمہٕ خٲطرٕ۔ أسۍ گژھِ علم ہیٚچھِنۍ، أسۍ گژھِ تربیت رَٹٕنۍ۔ کیٛازِ طارق صٲب، الطاف صٲب اگر اَمی کَتھِ ہٕنٛز باوَتھ کران اور اَمی موٗجوٗب ٹایم رَٹان، اَسہِ ٲسۍ تربیت، درس تدریس چلان، سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن گوٚژھ دیٖنٕچ زانیٲبی گژھٕنۍ۔ حضرت عائشہ صدیقہ، سٲنۍ تہٕ تُہٕنٛز موج، کیٛاہ پَرو أسۍ بوٗزِتھ؟ یِہُنٛد نام مبارک بوٗزِتھ کیٛاہ پَرو أسۍ؟ رضی اللہ تعالیٰ عنہا۔ تِہُنٛد عظیٖم فرمان چھُ فرماوان، رحم اللہ نساء الانصار، لم يمنعهن الحياء من ان يتفقهن في الدين۔ اللہ تعالیٰ کٔرِن انصارن ہٕنٛدٮ۪ن خواتیٖنن رحم۔ تِمن اوس نہٕ حیا رُکاوان دیٖنُک فہم، دیٖنُک علم، دیٖنٕچ تربیت رٹن نِش۔ یعنی تِم ٲسۍ سوال پرژھان تاکہِ تِہنٛدِس علمس گژھِ ہا ہُرٮ۪ر۔ علم چھُ اَسہِ تہٕ تۄہہِ خٲطرٕ ضروٗری۔ علمہٕ بغٲر چھُ دُنیاہس منٛز فساد، علمہٕ بغٲر چھُ دُنیاہس منٛز جہالت، علمہٕ بغٲر چھُ دُنیاہس منٛز قتل و غارت گری، علمہٕ بغٲر چھِ حقوٗقن ہٕنٛز تلٲفی گژھان، حقوٗق تلفی گژھان۔ علمہٕ بغٲر چھُنہٕ حلالس تہٕ حرامس تمیٖز سپدان۔ علمہٕ بغٲر چھُنہٕ اولادن والدین ہٕنٛدۍ حقوٗق اور نہ والدینن اولادن ہٕنٛدۍ حقوٗق پرزناوٕنۍ تگان۔ علمہٕ بغٲر چھُنہٕ اکھ خاندار پننہِ خاندارنہِ ہٕنٛز قدر ہٮ۪کان زٲنِتھ اور نہ اکھ خاندارِنۍ چھِ ہٮ۪کان پننِس خاندارس عزت دِتھ۔ بہٕ اوسُس پٔتمہِ دۄہ مُفتی صٲبنِس آفسَس منٛز، اکھ نوجوان اوس کران شکایت اور یِہوٚے اوس وَنان، مےٚ حظ دیُت خاندارنہِ دھوکہٕ۔ 10-15 مِنٹ گٔے، أسۍ درٛاے تَتہِ۔ باقین تنظیٖمی آوریرن منٛز، اور ییٚلہِ بہٕ درٛاس دفتر پٮ۪ٹھ نٮ۪بر، مےٚ وٕچھ اَتہِ بیٛاکھ ییٚمہِ اُمتٕچ بٔچی اکھ کھڑا۔ تہٕ مےٚ ووٚن یِمن، "یہِ کیٛاہ دٔلیٖل أمِس؟ یہِ کیٛاہ کران ییٚتہِ کھڑا؟" دوٚپُن، "یہِ حض وَنان، مےٚ دیُت خاندارن دھوکہٕ۔" گٲنٛٹہٕ برونٛہہ یُس شخص لڑکہٕ اوس، سُہ اوس دَپان، "مےٚ دیُت خاندارنہِ دھوکہٕ۔" اور گٲنٛٹہٕ پتہٕ یۄس خاتوٗن اَسہِ وٕچھ بیٛاکھ، سۄ چھِ دَپان، "مےٚ دیُت کٔمۍ دھوکہٕ؟ خاندار۔" یِم سٲری چیٖز چھِ تیٚلی گژھان، ییٚلہِ نہٕ علم آسہِ۔ ییٚلہِ نہٕ علم آسہِ، اَتھ منٛز چھِنہٕ اکھ أکۍ سٕنٛز، علمہٕ بغٲر چھُنہٕ اِنسان پننِس پانَس ہٮ۪کان پرٛزنٲوِتھ۔ وۄنۍ ییٚمہِ ساتَن بیٚیِس اِنسان سُنٛد معاملہٕ آسہِ، رِشتُک معاملہٕ آسہِ، والدینُک ہُنٛد معاملہٕ آسہِ، اولادَن ہُنٛد معاملہٕ آسہِ، تَتہِ کَتہِ ہیٚکہِ اَکھ اِنسان أمِس بیٚیِس حِصَس پرٛزنٲوِتھ؟ لہذا اَمہِ خٲطرٕ چھُ ضروٗری علم ہیٚچھُن۔ یُس تۄہہِ فٲصلہٕ چھُو کوٚرمُت، أسۍ آسو مسجد الفرقانس منٛز جمع گژھان، أسۍ آسو اہلِ علمن نِش علم بوزان، یہِ چھُ اکھ مُبارک فٲصلہٕ۔ اللہ تعالیٰ دِیِنو رُت توفیق۔ اللہ تعالیٰ کٔرِنو علمِ نافع عطا، نفع بخش علم۔ اور نفع بخش علم مطابق دِیِنو اللہ تعالیٰ تۄہہِ پنٕنۍ شب و روز، پنٕنۍ ایام، پنٕنۍ دۄہ، پنٕنۍ رٲژ، پنٕنۍ معاملات سٲری انجام دِنُک توفیق۔ اور انشاءاللہ اگر یِم علمہٕ کیو تقاضا مطابق آسن، تیٚلہِ آسہِ تُہنٛزِ زندگی منٛز استحکام، تیٚلہِ آسہِ تُہنٛدٮ۪ن گرن منٛز محبت، اخوت، تیٚلہِ آسہِ تُہنٛدٮ۪ن گرن منٛز امن تہٕ سکوٗن۔ مگر ییٚمہِ ساتہٕ نہٕ یہِ علم آسہِ، اور اتہِ چھِ حقوٗقن منٛز گژھان کوتٲہی، اور اتہِ چھِ انسان سُنٛد وجوٗد، مقصدِ وجوٗد پرزناوُن گژھان مُشکِل، تہٕ امہِ کِنٮ۪تھ چھُ اتہِ پتہٕ انتشار، اتہِ چھُ فساد گژھان۔ بہٕ ونہٕ تۄہہِ کتھ، صحیح بخاری، کتاب التفسیر، سورہ نوح کِس تفسیرس منٛز، یُس حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ زیٖٹھ روایت چھِ، تمہِ مُطٲبِق چھُ اسہِ فکرِ تران کہِ دُنیاہس منٛز گٔے توحیدٕچ نقیض، توحیدٕچ ضد، یعنی شرک۔ شرک گوٚو تمہِ ساتہٕ دُنیاہس منٛز شروع، شرک گوٚو تمہِ ساتہٕ دُنیاہس منٛز شروع، ییٚمہِ ساتہٕ علم مٹاونہٕ آو۔ یوٚتتھ تامتھ آدم علیہ السلامٕنۍ اولاد تہٕ ذُریت علمس سۭتۍ وۄتھُن بِہُن، تول تراو تھاوان ٲسۍ، توٚتام اوس نہٕ شرک، توٚتام اوس صرف توحید۔ مگر فلما تنسخ العلم عبدت، پتہٕ ییٚمہِ ساتہٕ علم مٹاونہٕ آو، بت پرستی گٔے شروع، بت پرستی گٔے شروع۔ یِہوٚے حال چھُ زندگی ہٕنٛدٮ۪ن تمام معاملاتن، چاہے سُہ بے اطمینٲنی ٲسِن، بد امنی ٲسِن، انتشار ٲسِن، افتراق ٲسِن، لڑٲے ٲسِن، جھگڑٕ ٲسِن، غٲبت ٲسِن۔ غٲبت، تۄہہِ چھا پتہ غٲبت کتھ چھِ ونان؟ تۄہہِ منٛز کٔژن خواتیٖنن چھُ یہِ اعزاز حٲصِل کہِ تِم چھِ غٲبت کران؟ کۭژاہن ہٕنٛز مجلس چھِ غٲبت کہِ امہِ اعلیٰ وصفہٕ سۭتۍ مُزین؟ یہِ چھُنہ بوٚڑ صفت؟ خواتیٖنن منٛز چھِ چالاک سمانہٕ یِوان، یۄس سٲرسٕے کیٛاہ چھِ کران، سُہ چھِ یَتھ کرنٛگسُو۔ محلس کیٛاہ چھِ؟ یۄس کرنٛگسُو چھِ أکِس أکِس بٔچی ہُنٛد حال چال زانان آسہِ، پتہٕ گژھِ سارنٕے مُنتقل۔ ہے دپان، فلٲنِس گوٚو یِتھ کٔنۍ، راتھ ٲس یِتھ کٔنۍ، أمِس کوٚر خاندارن یِتھ کٔنۍ، ہُمِس اوٚن نیٚچوٗ یِتھ کٔنۍ، ہُمِس کوٚر کورِ یِتھ کٔنۍ، ہُمِس کوٚر ہَشہِ یِتھ کٔنۍ۔ خواتیٖنن منٛز تیوٗتاہ سکوٗن یِوان، یوٗتاہ نہٕ یہِ۔ ہاں؟ اگر تۄہہِ علم آسہِ نا، علم، اکھ زنان کرِ نہٕ، اکھ خاتوٗن کرِ نہٕ بیٚیِس خاتوٗنہِ ہٕنٛز کتھ۔ تِکیٛازِ ییٚمہِ ساتہٕ حسن بصریَس یِتھ کٔنۍ آو کرنہٕ، حسن بصری رضی اللہ تعالیٰ رحمۃ اللہ علیہ تُل تشتس منٛز اکھ بوٚڑ ہدیہ، گوٚو تٔمِس شخصس ین، دوٚپُس، بہٕ چھُس چون شُکر گُزار۔ شوٹھ اوس سٮ۪ٹھاہ نیٖکین ہُنٛد محتاج۔ مےٚ آسن نیٖکی، بہٕ چھُس چون شُکر گُزار، ژےٚ کٔرِتھ مےٚ پنٕنۍ نیٖکی ٹرانسفر۔ کِتھ کٔنۍ؟ کِتھ کٔنۍ کَرن نیٖکی ٹرانسفر؟ تِہنٛز غٲبت کٔرِتھ۔ کیازِ یہِ چھُ سیوٚد، ییٚلہِ کانٛہہ انسان کٲنٛسہِ ہٕنٛز غٲبت کرِ، أمۍ سٕنٛز نیکی چھِ گژھان ہُمِس ٹرانسفر۔ تٔمِس، بہٕ اوسُس سٮ۪ٹھاہ ضروٗرت مند نیکین ہُنٛد، اور بہٕ آس چون شُکریہ ادا کرنہِ، ژےٚ دِژٕتھ مےٚ پنٕنۍ کینٛہہ نیکی۔ تۄہہِ چھِ اللہ تعالیٰ ہن جایداد دیُتمُت، زیورات دِتمٕتۍ، پونٛسہٕ دِتمٕتۍ۔ تُہۍ چھِو یِتھ کٔنۍ تھاوان وَتہِ منٛز پٮ۪ٹھ، کِنہٕ تُہۍ چھِو تھاوان تِم خبر کٔژَن خانَن منٛز ژوٗرِ؟ کۭتٮ۪ن شلفن منٛز تھاوان محفوٗظ؟ کینٛہہ یہِ گوٚژھ نہٕ راوُن، یہِ گوٚژھ نہٕ کانٛہہ نیُن۔ سلف ٲسۍ پننٮ۪ن نیکین یِتھَے کٔنۍ ژوٗرِ تھاوان، یِم گٔژھۍ نہٕ کانٛہہ سانہِ عملہٕ ضایع کرُن۔ وۄنۍ ییٚمہِ ساتہٕ تِمن لگہِ پتہ، اگر تۄہہِ تہِ لگہِ پتہ، غٲبت کرنہٕ سۭتۍ گژھن سانہِ نیکی تقسیٖم۔ تۄہہِ منٛز کرِ کانٛہہ غٲبت؟ یِم غٲبت چھِ کران، گوٚو تِمن چھنہٕ پَیی تہِ أسۍ کیٛاہ چھِ کران، اور امہِ سۭتۍ کوٗتاہ چھِ أسۍ پننِس پانس نۄقصان کران۔ امہِ خٲطرٕ چھِ یِم تعلیٖمہِ ہٕنٛز مجلس اٹینڈ کرٕنۍ، یہِ علم ہیٚچھُن واریاہ زیادٕ ضروٗری۔ اور یہِ مقام یُس اللہ تعالیٰ ہن تۄہہِ عطا کوٚر، یُس أکِس خاتوٗنہِ اسلامن اعزاز بخش، یہِ چھےٚ تۄہہِ زاننٕچ ضروٗرت۔ تِکیازِ اللہ تعالیٰ ہن کوٚر یہِ کائنات مرد و زن، انس و جن، یِم کٔرۍ اللہ تعالیٰ ہن کمہِ خٲطرٕ پٲدٕ؟ پننہِ عبادت، ایمان تہٕ عملِ صالح۔ یہِ ایمان تہٕ عملِ صالح چھا طارق صٲب چھُ ضروٗرت، الطاف صٲب چھُ ضروٗرت، کِنہٕ الطاف صٲبنٮ۪ن گرِکٮ۪ن، الطاف صٲبنٮ۪ن بٔچین؟ تِمن تہِ چھِ عملن ہٕنٛز ضروٗرت، تِمن تہِ چھِ ایمانٕچ ضروٗرت۔ یُس انسان ایمان انہِ، سُہ مرد ٲسِن، سُہ خاتوٗن ٲسِن، اجرس منٛز برابر شریٖک۔ یُس انسان عملِ صالح کرِ، مرد ٲسِن، خاتوٗن ٲسِن، اجرس منٛز برابر شریٖک۔ دھوکہٕ چھِ دِوان تِم، یِم ونان چھِ مرد تہٕ زنہِ چھِ برابر، مساوات مرد و زن۔ مساوات چھِ احکامن منٛز برابر، اجر و ثوابس منٛز برابر، مگر اللہ تعالیٰ ہن کٔر مرد سٕنٛز تخلیٖق اکہِ اندازٕ، اکہِ مقصد خٲطرٕ، خاتوٗنہِ ہٕنٛز تخلیٖق کٔر اللہ تعالیٰ ہن بیٚکہِ مقصد خٲطرٕ۔ مرد چھُنہٕ ہٮ۪کان ڈوٗنۍ کُلِس کھٔسِتھ ڈوٗنۍ وٲلِتھ کینٛہہ، مرد چھُ کھسان۔ یہِ چھِنہٕ زنانہِ ہٕنٛز کٲم کینٛہہ، مستوٗراتن ہٕنٛز کٲم چھَنہٕ یہِ کینٛہہ۔ اللہ تعالیٰ ہن ییٚمہِ کامہِ خٲطرٕ تِم بنٲے، تِمے صفات، سۄے سادگی کٔر اللہ تعالیٰ ہن تٔمِس جسمٲنی طور عطا۔ اور مردن یِم بجہِ کامہِ چھِ کرنہِ، تمی خٲطرٕ کوٚر اللہ تعالیٰ ہن تِمن صلابت جسم تہٕ سخت جسم جان عطا۔ مگر شرعی احکاماتن ہٕنٛدۍ بنٲے اللہ تعالیٰ ہن دۄشوے پابند۔ لا الہ الا اللہ محمد رسول اللہ، یوٗتاہ امہِ پرنٕچ ضروٗرت مردس چھِ، تیٖژاہ چھِ ضروٗرت خاتوٗنہِ۔ ییٖژاہ نماز پرنٕچ ضروٗرت مردس چھِ، تیٖژاہ چھِ ضروٗرت خاتوٗنہِ۔ ییٖژاہ روزٕ تھاونٕچ ضروٗرت مردس چھِ، تیٖژاہ چھِ ضروٗرت خاتوٗنہِ۔ ییٖژاہ زکوٰۃ مالٕچ کڑنٕچ چھِ ضروٗرت مردس، تیٖژاہ چھِ خاتوٗنہِ۔ یوٗتاہ حجٕچ ضروٗرت، فرضیت مردس پٮ۪ٹھ چھِ عٲیِد، تیوٗتاہ چھِ خاتوٗنہِ۔ یوٗتاہ شرم حیا مردس ضروٗری، تمہِ کھۄتہٕ زیادٕ شرم حیا چھِ ضروٗرت کٔمِس؟ خاتوٗنہِ۔ یوٗتاہ پزر اختیار کرنٕچ صفت مردس منٛز آسٕنۍ ضروٗری چھِ، تیٖژاہ چھِ خاتوٗنہِ۔ ییٖژاہ أکِس بیٚیِس امر بالمعروف تہٕ نہی عن المنکر کرنٕچ ذمہٕ دٲری مردس پٮ۪ٹھ چھِ، تِتھے کٔنۍ چھِ خاتوٗنہِ پٮ۪ٹھ تہِ ذمہٕ دٲری چھِ ہِشے۔ مگر یُس أمۍ سُنٛد فطری تکویٖن چھےٚ، یۄس اللہ تعالیٰ ہن أمۍ سٕنٛز ساخت چھِ بنٲومٕژ، مردس چھُ واریاہ برداشت، تمہِ مقابلہٕ چھُنہٕ خاتوٗن تیوٗتاہ برداشت کینٛہہ۔ مردس چھِ جفاکشی، امہِ برخلاف چھنہٕ خاتوٗنہِ جفاکشی کینٛہہ۔ لہذا اللہ تعالیٰ ہن کوٚروٕ تُہنٛدِس اتھ کمزور وجوٗدس، تُہنٛدِس اتھ لطیف وجوٗدس، تُہنٛدِس اتھ خاتوٗن آسنہٕ کِس اتھ صفتس، اللہ تعالیٰ ہن کوٚروٕ تۄہہِ پٮ۪ٹھ بوٚڑ رحم۔ اللہ تعالیٰ ہن کوٚروٕ تۄہہِ پٮ۪ٹھ بوٚڑ رحم۔ ییٚلہِ اللہ تعالیٰ ہن تۄہہِ ووٚن، تۄہہِ چھُنہٕ زینُن مٹی۔ یہِ زینُن کٕمن پٮ۪ٹھ آو مٹہِ؟ تِمن کٕمن آو مٹہِ تھاونہٕ؟ مردن۔ أمِس بٔچی بخُش اسلامن تیوٗتاہ عزت کہِ یوٚتامَتھ یہِ بٔچی چھِ مٲلِس مٹہِ، أمۍ سُنٛد نان تہٕ نفقہ، ییٚلہِ یہِ بٔڑ خاتوٗن بنے تہٕ أمۍ سٕنٛدِس خاندارس نکاح پتہٕ نان تہٕ نفقہ مٹہِ۔ ییٚلہِ یہِ موج بنے تہٕ أمۍ سٕنٛدِس آل اولادس پٮ۪ٹھ۔ گوٚو زیننُک ٹینشن چھُیی نہٕ أمِس کُنہِ ساتہٕ۔ یہِ زیننُک ٹینشن کٔمِس کُن گوٚو منتقل؟ یہِ گوٚو مردس کُن۔ تِکیٛازِ مردٕ سٕنٛز جسمٲنی ساخت، أمۍ سٕنٛز جفاکشی چھِ تقاضہٕ کران، یہِ گوٚژھ زینُن، یہِ گوٚژھ نیرُن، یہِ گوٚژھ سفر کرُن، یہِ گوٚژھ دفترن منٛز بِہُن، یہِ گوٚژھ آفسن منٛز بِہُن، یہِ گوٚژھ وانہٕ پیٚنٛجن پٮ۪ٹھ بِہُن، یہِ گوٚژھ زٔمیٖنس پٮ۪ٹھ گژھُن، یہِ گوٚژھ کُلٮ۪ن کھسُن، یہِ گوٚژھ سفر کرُن، یہِ گوٚژھ غٲرن سۭتۍ معاملہٕ کرُن۔ مگر چوٗنٛکہِ رۄبِ کائناتن چھِ خواتیٖنن منٛز فطری کمزوری تھٲومٕژ، نرمی تھٲومٕژ، یِہٕنٛز طبیعت مادوٗس بنٲومٕژ، اللہ تعالیٰ ہن کوٚر یِمن درگُزر۔ اور دَپان، تُہٕنٛز طبیعت چھِ تقاضہٕ کران، تُہۍ گٔژھِو وقرن فی بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔ تُہۍ گٔژھِو گرس منٛز قرار کرٕنۍ، تُہۍ گٔژھِو نہٕ جاہلیت کِس طور طریٖقس پٮ۪ٹھ بے پردٕ مارکیٹن ہٕنٛز زیٖنت بنٕنۍ کینٛہہ۔ مگر یِتھ کٔنۍ مردس چھُ اقیموا الصلاۃ، تۄہہِ تہِ آو نہٕ اقمن الصلاۃ و آتین الزکوٰۃ۔ تُہۍ تہِ کٔرِو نماز قٲیِم، تُہۍ تہِ دِیِو زکوٰۃ، تُہۍ تہِ دِیِو وغیرہ وغیرہ وغیرہ۔ تِمن آیِو تُہۍ تہِ کرنہٕ۔ اللہ تعالیٰ ہن کوٚر تُہنٛزِ کمزوری پٮ۪ٹھ رحم۔ تۄہہِ آیہِ خصوٗصیات دِنہٕ۔ مردس چھُ نیرُن پانٛژن وقتن با جماعت مسجدِ۔ تۄہہِ کٔرا اللہ تعالیٰ ہن یہِ جماعت فرض؟ تِکیٛازِ تُہنٛدۍ تقاضہٕ چھِ تِتھی، تُہنٛدۍ احکامات چھِ تِتھی۔ تُہۍ پٔرِو گرِ نماز، تۄہہِ چھُ ثواب۔ مرد پرِ مسجد منٛز، ادٕ چھُ أمِس جمٲژ ہُنٛد ثواب۔ تۄہہِ چھُ سُہ اعزاز گرسٕے منٛز حٲصِل۔ یہِ چھا اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ رحم کوٚرمُت کِنہٕ نہٕ؟ مردس چھُ جمعہ فرض، واجب۔ تۄہہِ پٮ۪ٹھ چھا؟ اگر پرِ، کانٛہہ حرج چھُنہٕ، مگر واجب چھُنہٕ کِہیٖنۍ تہِ۔ یہِ چھا سہوٗلیت کِنہٕ نہٕ؟ یہِ چھا رحم کِنہٕ نہٕ؟ یہِ چھا رحم کِنہٕ نہٕ؟ ییٚلہِ مےٚ زیننُک معاملہٕ ووٚن، تَتٮ۪تھ ووٚن مےٚ یہِ کہِ یہِ ترٛوو اللہ تعالیٰ ہن۔ ییٚمہِ ساتہٕ نکاح چھُ گژھان، مہر کٔمِس چھُ دیُن؟ مہر کٔمِس چھُ دیُن؟ مردس۔ اَتٮ۪تھ چھُنہٕ خاتوٗنہِ دیُن۔ آ، تُہنٛدٮ۪ن گرن منٛز جہیزٕچ رسم گٔمٕژ، سُہ چھُنہٕ اسلامن دِژمٕژ۔ دیٖنن چھِنہٕ تُہۍ تَمیُک پابنٛد کٔرمٕتۍ کینٛہہ۔ یہِ چھُ تُہُنٛد خۄد ساختہ طریٖقہ کار۔ یہِ چھےٚ تِم رسمہٕ یِم غٲرن ہٕنٛز تۄہہِ اندر ژاے۔ نتہٕ چھُنہٕ خاتوٗنہِ، أمِس چھُنہٕ مہر دیُن کینٛہہ۔ مہر کٔمِس چھُ دیُن؟ مہر تہِ گوٚو نا مالٕے، اور مال زینٕچ ذِمہٕ دٲری مردس پٮ۪ٹھ۔ لہذا یہِ نان نفقہ، یہِ زینُن کماوُن، یہِ سورُے مردس۔ اللہ تعالیٰ ہن تھایہِ خواتیٖن منٛز تہِ۔ وۄنۍ ییٚمہِ ساتہٕ خاتوٗن اَتٮ۪تھ مردس مُقابلہٕ کرِ، دَپہِ نہٕ بہٕ تہِ زینہٕ، یہِ چھِ واریاہ ظُلُم کران۔ نمبر 1 چھِ مردٕ سٕنٛدِس حقس پٮ۪ٹھ ظُلُم کران۔ نمبر 2 چھِ یہِ پننِس عزتس پٮ۪ٹھ تہٕ پننِس نفسس پٮ۪ٹھ ظُلُم کران۔ نمبر 3 چھِ پننٮ۪ن اولادن تہٕ تِہنٛدِس تربیت کِس حقس پٮ۪ٹھ ظُلُم کران۔ اور نمبر 3، یہِ چھِ پنُن پان تمہِ چیٖزُک مُکلف ٹھہراوان، ییٚمِچ نہٕ یہِ شریعتن مُکلفٕے ٹھہرٲو۔ نمبر 4، أمِس چھنہٕ نان نفقہ خرٕچ کرنٕچ ذِمہٕ دٲری کینٛہہ، اور أمۍ بنوو پنُن پان، أمۍ کوٚر اتھ ذِمہٕ دٲری منٛز پنُن پان شریٖک۔ گوٚو، أمۍ دِژ مصٲیبن تہٕ غمن، پریشانن دعوت پانے۔ وٕنکیٚنس یُس پرٛٮ۪تھ طرفہٕ بے روزگٲری ہُنٛد چھُ گژھان نارٕ، بے روزگٲری چھِ عام۔ یہِ چھا پٔزۍ پٲٹھۍ بے روزگٲری؟ نہ، یہِ چھِ استعمٲری تہٕ غٲر شرعی نظامٕچ دین۔ اگر پرٛٮ۪تھ گرُک مرد نیرِ زیننہِ اور پرٛٮ۪تھ گرٕچ زینن واجیٚنۍ خاتوٗن بیٚہہِ گرِ، کۭژاہ ویکینسیز نیرن تِمن مردن خٲطرٕ، یِہنٛدٮ۪ن گرن منٛز تہِ تِہنٛز خواتیٖن پیاران چھِ کہِ یِہنٛدۍ لڑکہٕ، یِہنٛدۍ مرد، یِم گٔژھۍ زینن وٲلۍ بنٕنۍ۔ تُہۍ ہیٚکِوا اندازٕ کٔرِتھ وٕنکیٚنس کۭتیاہ دفتر، کۭژاہ فیکٹری، کۭتیاہ کاروبٲری مراکز، کۭژاہ جایہِ چھِ آکوپاے کَرِمَژٕ فیمیلو؟ اور أتھۍ گرس منٛز مردٕ سٕنٛز آمدنی تہِ یِوان، أتھۍ گرس منٛز خاتوٗن ہٕنٛز آمدنی تہِ یِوان۔ امہِ برخلاف اگر أمِس خاتوٗنہِ ہٕنٛز جایہِ اکھ مرد کرِ ہا کٲم، بیٚیہِ گژھِ ہا کۭژن خواتیٖنن تحفظ، بیٚیہِ گژھِ ہا کۭژن خواتیٖنن تحفظ۔ مگر خاتوٗن چھنہٕ یہِ سمجھان، نہ چھِ یہِ سمجھنہٕ خٲطرٕ تیار، تِکیازِ أمِس چھُکھ دھوکہٕ دیُتمُت۔ ژٕ چھکھ مردن برابر، ژٕ چھکھ مردن برابر، حقوٗقن منٛز برابر، پوٚز، اتھ چھُنہٕ شکٕے۔ معاملاتن منٛز برابر، اتھ چھُنہٕ شکٕے۔ مگر مےٚ ؤنۍ تو، ییٚمہِ ساتہٕ مرد گژھِ ججس برٛونٛہہ کنہِ گوٲہی دِنہِ، تتہِ چھا مردٕ سٕنٛز تُہنٛز گوٲہی برابر؟ شریعت کِس اصطلاحس منٛز، شریعت کِس اصطلاحس منٛز چھا مردٕ سٕنٛز تہٕ زنہِ ہٕنٛز گوٲہی برابر کِنہٕ نہٕ؟ تۄہہِ کیٛاہ جواب؟ شاباش۔ مردٕ سٕنٛز خٲطوٗن ہٕنٛز گوٲہی چھا برابر؟ ڈبل کٔمۍ سٕنٛز چھِ؟ ہاں؟ شاباش۔ مردس، مرد، اکھ مرد تہٕ زٕ زنان۔ ییٚلہِ زٕ مستوٗرات دِن نا گوٲہی، ادٕ گژھِ أکِس مردٕ سٕنٛز گوٲہی برابر۔ یہِ چھا خٲطوٗن پٮ۪ٹھ ظُلُم؟ یہِ چھا خٲطوٗن پٮ۪ٹھ ظُلُم کہِ دۄن خٲطوٗنن ہٕنٛز گوٲہی آیہِ أکِس مردس برابر کران؟ بہٕ پرٛژھٕ تۄہہِ، یہِ چھا خٲطوٗن ہُنٛد حق ہضم کرُن؟ خٲطوٗن ہُنٛد حق مارُن؟ خٲطوٗن سُنٛد چھا ظُلُم کہِ دۄن خواتیٖنن ہٕنٛز آے کیٛاہ گوٲہی أکِس مردس برابر؟ یہِ چھا خٲطوٗن سۭتۍ انصاف کِنہٕ یہِ چھُ خٲطوٗن سۭتۍ ظُلُم؟ یہِ چھُ انصاف۔ تِکیٛازِ مرد یتھ گرس منٛز زاو، اگرے نہٕ أمۍ مٲلِس الگ درٛاو، بٲیِس بیوٚن درٛاو، ییٚمہِ گرٕ منٛز درٛاو، یہِ چھُ أتھۍ گرس منٛز، چھا کِنہٕ نہٕ؟ چھا کِنہٕ نہٕ؟ یہِ چھُ أتھۍ گرس منٛز۔ امہِ برخلاف چھُ بچی آسان، ییٚمہِ ساتہٕ سۄ نِکہٕچ ایج چھِ واتان، یِہوٚے مول موج یِمے رٔچھمٕژ چھِ آسان، یِمو بٲے ہمشیرٕ، یِمو أمِس سۭتۍ محبت چھِ آسان کوٚرمُت، مگر آز چھِ یِمے وۄتھان، یِم چھِ کران أمِس الوداع۔ ییٚمہِ ساتہٕ یِم أمِس الوداع چھِ کران أکِس نٔوِس گرس، امہِ ساتہٕ کمن نفسیٲتی مراحلن چھِ اکھ خٲطوٗن گُزران، یہِ سوٗنٛچِو تُہۍ وارٕ۔ اور امہِ مرحلہٕ گُزرنہٕ سۭتۍ یۄس أمِس ذہنی دھچکہٕ چھُ لگان، ذہنی کمزوری چھِ یِوان، یہِ چھِ کُنہِ نتہٕ کُنہِ أمۍ سٕنٛدِس ذہانتس، یادداشتس تہٕ نفسیاتس پٮ۪ٹھ اثر انداز گژھان۔ اور امہِ مرحلہٕ نِش چھا مرد بٔچِتھ کِنہٕ نہٕ؟ شاباش، بٔچِتھ چھا کِنہٕ نہٕ؟ مرد چھُ بٔچِتھ۔ کیٛازِ تٔمِس چھُنہٕ یہِ جُدٲیی ہُنٛد مرحلہٕ پٮ۪وان امہِ آیہِ برداشت کرُن یِتھ کٔنۍ أکِس خٲطوٗنہِ۔ خٲطوٗن ییٚمہِ ساتہٕ درٛاے، أمِس چھِ پتہٕ نٔوِس گرس منٛز تِم پنٕنۍ پٮ۪وان بنان، یِم اوٚتام أمِس اجنبی ٲسۍ۔ یہِ چھُ أمۍ سٕنٛدِ زندگی منٛز اکھ بوٚڑ مرحلہٕ آسان۔ امہِ پتہٕ چھُ اللہ تعالیٰ أمِس بجا کران، أمِس چھُ اللہ تعالیٰ اولاد سوزان۔ 9 رٮ۪تن ہٕنٛز پُرمشقت زندگی، کۭژاہ رٲژ بے خوابی منٛز گُزران، کۭتیاہ پھِرِ پٮ۪وان ڈاکٹرس نِش واتُن، کۭتیاہ آیرن تہٕ دوا پٮ۪وان کھیٚنۍ۔ یہِ گوٚو 9 رٮ۪تن ہُنٛد سۄ مشقت، ییٚمہِ ساتہٕ أمِس خٲطوٗنہِ پٮ۪وان یِمو پُرمشقت لمحاتو گُزرُن۔ اور تَمہِ پتہٕ ییٚمہِ ساتہٕ سُہ مرحلہٕ چھُ یِوان، ییٚمہِ ساتہٕ اللہ تعالیٰ أمِس خٲطوٗن چھُ ماجہِ ہُنٛد اعزاز بخشان اور أمۍ سٕنٛز کھۄن چھِ گژھان آباد اور أمِس چھُ اللہ تعالیٰ اولاد عطا کران۔ یہِ وضع اولادُک یُس مرحلہٕ چھُ، یہِ کوٗتاہ تکلیف دہ چھُ أمِس خٲطرٕ، یہِ کوٗتاہ پُرمشقت چھُ۔ کٔشیٖرِ چھُ وۄنۍ گرٕ بدلٕے رِواجا درٛامُت۔ ییٚتہِ چھِنہٕ بٔچی دِوان تکلیفُک موقعہٕ یِنہٕ کینٛہہ، اَمہِ برونٛٹھٕے یِوان سرجری۔ یہِ چھُ ظُلم، یہِ چھُ ظُلم۔ گۄڈٕ گوٚژھ یہِ آسُن کینٛہہ۔ بہرحال، سُہ چھُ اکھ بدل مسلہٕ، تَتھ چھُ تُہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن، تُہنٛدٮ۪ن گرِکٮ۪ن خاندارن زیادٕ سونٛچُن۔ کیٛاہ پزِ اَسہِ یہِ سرجری ییٖژاہ جلدی نِنۍ کٔرِتھ؟ مگر اگر سمپلی ڈیلیوری آسہِ، یہِ ڈیلیوری ہُنٛد، اَتھ چھُ قرآن وضعته أمه كرها، حملته أمه كرها ووضعته كرها۔ أمۍ سٕنٛز موج چھِ أمِس بچس رچھان 9 رٮ۪تن پننہِ یٔڈ منٛز سختی سان، سختی برداشت کٔرِتھ۔ اور امہِ پتن ییٚمہِ ساتہٕ أمِس بچس دُنیا یِنُک مرحلہٕ چھُ آسان، یہِ تہِ چھُ آسان أمِس خٲطرٕ پُرمشقت۔ یہِ چھُ سُہ وقت ییٚمہِ ساتہٕ أمۍ سٕنٛدِس یادداشتس پٮ۪ٹھ، أمۍ سٕنٛدِس ذہانتس پٮ۪ٹھ، أمۍ سٕنٛدِس نفسیاتس پٮ۪ٹھ چھُ اثر پٮ۪وان۔ نتیٖجن گٔے بیٚیہِ یہِ کمزور۔ اور پتہٕ زندگی منٛز کٔژِ پھِرِ پیٚیہِ أمِس یِمن مرحلن گُزرُن، تہٕ یہِ چھےٚ تۄہہِ پتہ۔ تہٕ أکِس خٲطوٗنہِ ہٕنٛدۍ یِمن تکلیف دہ مراحلن گُزرُن، یہِ چھُ أمۍ سٕنٛدِس یادداشتس پٮ۪ٹھ اثر پٮ۪وان۔ اللہ تعالیٰ ہن کوٚر أمۍ سٕنٛز اتھ کمزوری رحم۔ أمۍ سٕنٛز اَتھ کمزوری کوٚرُن رحم، دوٚپُن، دۄن خاتوٗنن ہٕنٛز گوٲہی أکِس مردٕ سٕنٛز گوٲہی برابر۔ کیازِ مرد چھُنہٕ یِمن نفسیٲتی مراحلن گُزریومُت آسان کینٛہہ، تٔمۍ سُنٛد یادداشت چھُ روزان زیادٕ مضبوٗط۔ خاتوٗن ہُنٛد یادداشت چھُ گژھان متٲثر۔ توے فرمووُکھ، فتذکر، ان تضل احداہما فتذکر احداہما الاخری۔ سورہ بقرہس منٛز چھِ ساروی کھۄتہٕ بٔڑ سورہ کۄس؟ یا ایھا الذین آمنوا اذا تداینتم بدین۔ یہِ چھِ صفحہ نمبر 51، 49۔ یا ایھا الذین آمنوا اذا تداینتم بدین۔ اتھ منٛز چھِ اللہ تعالیٰ فرماوان، کیٛاہ چھِ فرماوان؟ واستشہدوا شہیدین من رجالکم، پننیو مردو منٛز بنٲیِو تُہۍ زٕ گواہ۔ فإن لم یکونا رجلین، اگرے وۄنۍ زٕ مرد آسن نہٕ، فرجل وامرأتان، تیٚلہِ گژھِ اکھ مرد گواہ دیُن، بیٚیہِ زٕ زنان دِنۍ گواہی۔ ممن ترضون من الشہداء، تِمن گواہن یِمن تُہۍ رٲضۍ سپدِو۔ کیازِ؟ مستورات کیازِ روزن زٕ، مرد کیازِ روزِ اکوے؟ ان تضل احداہما فتذکر احداہما الاخری۔ دپان أمِس أکِس گژھِ زندگی ہٕنٛدۍ تقاضہٕ مد نظر تھٲوِتھ، أکِس خاتوٗن ہیٚکہِ مٔشِتھ گٔژھِتھ، بیٛاکھ پاوٮ۪س یاد۔ وۄنۍ چھا ییٚمِس پٮ۪ٹھ رحم کِنہٕ أمِس پٮ۪ٹھ ظُلُم؟ گوٚو خواتیٖنن پزِ اسلام کِس اعزازس پٮ۪ٹھ شُکر گُزار آسُن، اسلام کِس نعمتس پٮ۪ٹھ شُکر گُزار آسُن کہِ اللہ تعالیٰ ہن چھُ مسلم خاتوٗن اعزاز بخشمُت۔ یہِ چھِ مردٕ سۭتۍ بڑٕ ایٖمانٕچ مکلف آمٕژ ٹھہراونہٕ۔ یہِ چھِ مردٕ سۭتۍ بڑٕ عملِ صالح، رٕژن عملن ہٕنٛز مکلف آمٕژ ٹھہراونہٕ۔ عملن ہٕنٛز ڈِٹیلہِ منٛز گژھو نہٕ أسۍ۔ أسۍ وٕچھو صرف نٮ۪ماز تہٕ روزٕ۔ یِم تہِ چھِنہ عملہٕ؟ مرد تہِ چھُ روزٕ تھاوان، خاتوٗن تہِ چھِ روزٕ تھاوان۔ مرد تہِ چھُ نٮ۪ماز پران، خاتوٗن تہِ چھِ نٮ۪ماز پران۔ اور دۄشوے ییٚمہِ ساتہٕ نٮ۪ماز پران، تِمن چھُ اجر، تِمن چھُ ثواب، اور تِم چھِ اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ عمل درآمد کرن وٲلۍ بنان۔ مگر تۄہہِ چھا پتہ، خاتوٗن چھِ واریاہن دۄہن نٮ۪ماز ترٛاوان۔ أسۍ ونو امہِ ساتہٕ بے دیٖن أمِس؟ ہٮ۪کو سا ؤنِتھ؟ کُنہِ ساتہٕ چھِ ترٛاوان 40 دۄہن پٮ۪ٹھ نٮ۪ماز، سُہ تہِ چھُ مرحلہٕ یِوان۔ کُنہِ ساتہٕ چھِ ترٛاوان ہفتس 5 دۄہن پٮ۪ٹھ۔ بوٗزِو تۄہہِ؟ امہِ ساتہٕ چھُ مرد نٮ۪ماز پران، خاتوٗن چھنہٕ نٮ۪ماز پران کِہیٖنۍ۔ امہِ ساتہٕ چھُ مرد روزٕ تھاوان، خاتوٗن چھنہٕ روزٕ تھاوان کِہیٖنۍ۔ مگر یہِ سورُے ذہنس منٛز تھٲوِتھ کٔرۍتو تُہۍ رسول اکرم صلی اللہ علیہ وسلم یتھ حدیث مبارکس پٮ۪ٹھ غور کہِ اللہ تعالیٰ ہن اگر تۄہہِ احکام دِتۍ، تتھ پٮ۪ٹھ آو نہٕ کُنہِ جایہِ تۄہہِ پٮ۪ٹھ زیادتی تہٕ یہِ ہسا یہِ تُہُنٛد حق ہضم کرنہٕ کینٛہہ، بلکہِ مردٕ سۭتۍ پٲٹھۍ تُہُنٛد عزت، مردٕ سۭتۍ پٲٹھۍ تُہُنٛد وقار، بلکہِ تُہنٛزن کمزورین مد نظر تھٲوِتھ اللہ تعالیٰ ہن رحم کوٚرمُت احکاماتن منٛز، تقاضن منٛز تہٕ عملن منٛز رۄبِ کائناتن چھوٗٹ دِژمٕژ۔ مگر اگر امہِ باوجوٗد تہِ اکھ خاتوٗن پننِس اتھ مقامس تہٕ مرحلس قدر کرِ نہٕ، اور اگر امہِ پتہٕ تہِ سُہ دیندار ہیٚکہِ نہٕ بٔنِتھ، اگر نہٕ امہِ باوجوٗد تہِ سُہ ہیٚکہِ دیٖنس پٮ۪ٹھ عمل کٔرِتھ، تیٚلہِ کیٛاہ آسہِ امہِ کھۄتہٕ بوٚڑ المیہ؟ تیٚلہِ کیٛاہ آسہِ امہِ کھۄتہٕ بوٚڑ المیہ؟ رسول اللہ صلی اللہ علیہ وسلم وُچھ معراج کِس سفرس منٛز جہنمس منٛز زیادٕ تعداد کُہُنٛد؟ یِمو دیُت، مےٚ باسان، کٔمۍ تام ووٚن مردن ہُنٛد۔ اللہ تعالیٰ رٔچھِن مردن دیُت خواتین۔ جہنمس منٛز کم آسان زیادٕ؟ خواتین۔ أسۍ چھِنہٕ اتھ پٮ۪ٹھ خۄش کینٛہہ۔ أسۍ چھِنہٕ اتھ پٮ۪ٹھ خۄش کینٛہہ۔ مگر انشاءاللہ تُہۍ تہِ ٲسِو نہٕ تِم کینٛہہ۔ انشاءاللہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، مےٚ آیہِ جہنمس منٛز، یا معشر النساء، اے خواتینو، تصدقن، تُہۍ کٔرِو زیادٕ کھۄتہٕ زیادٕ صدقہٕ خیرات۔ أکِس رِوایتَس منٛز، شاید مسلمس منٛز، واکثرن من الاستغفار، تُہۍ ٲسِو کثرت سان توبہٕ استغفار کران۔ فانی اریتکن اکثر اہل النار، تِکیازِ مےٚ آیہِ جہنمس منٛز زیادٕ لبنہٕ کم؟ ہاں؟ کم؟ خواتین۔ یِتھ کٔنۍ تۄہہِ چھُ جنتُک شوق، چھُو نا؟ اللہ تعالیٰ ہس منٛگہِ، اللہم انا نسألک الجنہ، اللہم انا نسألک الجنہ۔ اے اللہ، أسۍ چھِ جنت منٛگان۔ اے اللہ، أسۍ چھِ جہنم نِش پناہ منٛگان۔ اے اللہ، اَسہِ دِ تِمن عملن ہُنٛد توفیٖق، یِم چٲنِس جنتس حقدار بناون۔ اے اللہ، اَسہِ بچاو تِمو عملو نِش، یِم جہنمس واتناون۔ اے اللہ، اَسہِ دِ پننہِ اطاعت چٮ۪ن وتن، صراط مستقیمس پٮ۪ٹھ عمل کرنُک توفیٖق۔ الہ العالمین، اَسہِ دِ تِمو وتو نِش بچنُک توفیٖق، یِم وتہٕ چانۍ ناراضگی، چٲنِس سخطس، چٲنِس غضبس، چٲنِس عذابس اَسہِ شکار کرن۔ خواتین، تۄہہِ وٕچھمو زیادٕ جہنمس۔ یہِ کٔمۍ فرمو؟ رسول اکرم صلی اللہ علیہ وسلم۔ تِمو خواتینو منٛز تہِ ٲس اکھ خاتوٗن اکھ۔ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ولم ذلك؟ کیٛازِ حض؟ وۄنۍ یُس سوال چھُ مےٚ تۄہہِ پرٛژھُن، سُہ چھُ یہِ، الحمدللہ، تُہۍ چھِو یِوان ییٚتہِ درسگاہس منٛز، تۄہہِ آسِوٕ پتہ، صحابیاتن منٛز یۄس خاتوٗن کھڑا گٔے اور تٔمۍ پرٛژھ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ خواتیٖنٕے کیٛازِ حض گژھو زیادٕ جہنمس؟ سۄ کۄس خاتوٗن ٲس، ییٚمِس پتہ آسہِ، سۄ کرِ اِشارٕ یورٕ۔ سۄ کۄس خاتوٗن ٲس، ییٚمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ زنانہٕ، أسۍ مستوٗرات کیٛازِ حض آسو زیادٕ جہنمس؟ سۄ کۄس خاتوٗن ٲس؟ تۄہہِ تُلوٕ اَتھٕ تھوٚد؟ شاباش۔ تۄہہِ چھُنہٕ کٲنٛسے بوٗزمُت آز تام یہِ؟ سۄ کۄس دٮ۪د صاحبہ ٲس؟ سۄ کۄس صحابیہ ٲس؟ شاباش۔ تِہِنٛدۍ وَنو بہٕ تۄہہِ بیٚیہِ تہِ پَتہٕ زٕ ترٛےٚ واقعات۔ حضرت زینب، حضرت کۄس زینب؟ یہِ تہِ چھُ فرمومُت رسول اکرم صلی اللہ علیہ وسلم اَکہِ پھِرِ، أي الزيانب؟ یعنی وۄنۍ ٲس دروازس پٮ۪ٹھ حض چھِ اکھ خاتوٗن، تٔمِس چھُ ناو زینب۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، أي الزيانب؟ زینبس ووٚنُکھ جمع، جمعُک صیغہ، أي الزيانب؟ یعنی زینب چھِ واریاہ، یہِ کۄس اکھ چھِ؟ تُہۍ کم زٲنِو صحابیاتو منٛز زینب؟ شاباش۔ کٲنٛسہِ ہُنٛد ناو ؤنِو۔ ہا؟ بچی۔ آ، الحمدللہ، اکھ۔ بیٚیہِ؟ ازواج مطہراتو منٛز کٔژ زینب آسہٕ؟ زینب بنت جحش۔ بیٛاکھ تہِ ٲس زینب۔ ازواج مطہرات، رسول اللہ صلی اللہ علیہ وسلم یِم زوجات مطہرات آسہٕ، تِمو منٛز آسہٕ دۄن خواتیٖنن ناو کیٛاہ؟ زینب۔ بچی أکِس تہِ اوس ناو زینب۔ اور یہِ ٲس بدل زینب، یِمو علاوٕ۔ بہٕ وَنہٕ تۄہہِ، سۄ زینب ٲس حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سٕنٛز خاندارِ۔ حضرت عبداللہ ابن مسعود، حضرت عبداللہ ابن مسعود کُس اوس؟ سُہ صحابی جلیل، یُس پرٛٮ۪تھ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم خٲطرٕ وضوٗک لوٹہٕ ہٮ۪تھ ٲسۍ آسان در خدمت اقدس حٲضِر۔ 32 منٛز سپدیو تِہُنٛد انتقال۔ اور یہِ چھُ سُہ شخص ییٚمِس متعلق یہِ آو احادیثن منٛز کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو تٔمِس، "اے عبداللہ، مےٚ بوزناو قرآن۔" دوٚپنس، "ہے یا رسول اللہ صلی اللہ علیہ وسلم، قرآن سپدیو تۄہہِ پٮ۪ٹھ نٲزِل، بہٕ کتہِ حض بوزناو تۄہہِ؟" دوٚپنس، "انا احب ان اسمعہ من غیری، بہٕ چھُس یژھان بیٚیِس نِش یہِ قرآن بوزُن، بیٚیہِ سٕنٛزِ آوازِ منٛز قرآن بوزُن۔" اور تَمہِ پتہٕ کوٚر تلاوت حضرت عبداللہ ابن مسعود۔ أمۍ سٕے ٲس خاندارِنۍ، سُہ ناو زینب۔ اَکہِ دۄہ چھِ زینب گرس منٛز بِہِتھ۔ اورٕ ژاے ہمساے باے۔ ہمساے باے چھِ اکثر ڈالان۔ ہمساے باے چھِ اکثر ڈالان۔ أمۍ تہِ ووٚنمَس، "کیٛاہ دٔلیٖل؟ زینب کیٛاہ دٔلیٖل؟" دوٚپمَس، "کَلَس ٲس دود۔" دوٚپمَس، "ژےٚ توٚگُے نہٕ علاج کَرُن، رَٹھ۔" دِتنَس أتی پَن، اکھ تٲویٖزا ہیوٗ بنٲوِتھ کیٛاہ تامَتھ۔ دوٚپنَس، "تھاو یہِ گردٕنۍ گٔنٛڈِتھ۔" یُتھُے خواتیٖن چھِ یکدم یِوان یِتھٮ۪ن دٲدِس، تکلیٖفس، کمزوٗری۔ اولاد اگر 4 ؤرین یا 3 ؤرین میوٗل نہٕ، خانٛدار ٲسۍتن کوتاہ تہِ تام، پگہس پیٖر صٲبس، پگہس فلٲنہِ بُزرگس۔ یہِ کمزوٗری چھِ خواتیٖنٕے منٛز زیادٕ آسان۔ یہِ خاتوٗن تہِ آیہِ اتھ اثرس منٛز، أمۍ گوٚنٛڈ۔ اورٕ ژاو حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمِس پیٚیہِ اتھ وۄزلِس، اتھ پنداوس پٮ۪ٹھ نظر، فرمٲیِس، "ما هذه؟ یہِ کیٛاہ؟" دوٚپنَس، "یہِ حض ٲس ہمساے باے آمٕژ، أمۍ ووٚن، مےٚ ٲس کلس دگ۔" دوٚپنَم، "یہِ تھاو گٔنٛڈِتھ۔" تہٕ غضبناک سپدے حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ فرمٲیَس، "اے زینب، ژےٚ چھے نا پتہ، إن آل عبد الله لأغنياء من الشرك؟ ژےٚ چھے نا پتہ کہ عبداللہ سُنٛد گرٕ، عبداللہ سُنٛد خاندان چھُ شرکہٕ نِش بے نیاز؟" گوٚو سُہ تٲویٖز، سُہ پن گنٛڈُن آو شرک کران، شرک کران۔ خاندار سٕنٛز ذمہٕ دٲری، اگر خاندارنہِ تٲویٖز آسہِ گٔنٛڈِتھ، سُہ تٲویٖز مژراوُن، سُہ دوٗر کرُن، خاندارنہِ عقیٖدٕ درست کرُن۔ تِکیازِ من تعلق تميمة فقد أشرك۔ اکھ فرمووُکھ، ییٚمۍ تٲویٖز گوٚنٛڈ، تٔمۍ کوٚر شرک۔ بیٚیہِ فرمووُکھ، من علق تميمة فلا أتم الله له۔ چھُ بددعا۔ ییٚمۍ تٲویٖز گوٚنٛڈ ییٚمہِ مقصد خٲطرٕ کہِ مےٚ گژھِ مُراد پوٗرٕ گژھُن، رسول اللہ صلی اللہ علیہ وسلم فرموو، اللہ تعالیٰ مہ کٔرِو تٔمۍ سُنٛد مُرادٕے پوٗرٕ۔ یہِ چھُ بڑٕ خطرناک جُرم۔ تٲویٖز گنٛڈُن سٮ۪ٹھاہ بوٚڑ گۄناہ۔ امہِ سۭتۍ چھُ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ توکل گژھان کم اور انسان سُنٛد عقیٖدٕ چھُ جُڑان کمن؟ یِمن چیٖزن کُن۔ اور یہِ وصف چھُ خواتیٖنن منٛز۔ تُہۍ وٕچھِو، حضرت عبداللہ بن مسعود سٕنٛز خاندارِنۍ زینب چھِ ونان، یہِ تہِ چھِ نِوان واضح بیٚیہِ سٕنٛدِس شرس منٛز یِتھ امہِ قٕسمہٕ حرکت کٔرِتھ۔ دوٚیِم مسلہٕ چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سٕنٛز یِہوٚے خاندارِنۍ زینب۔ یہِ آیہِ اَکہِ دۄہ رسول اکرم صلی اللہ علیہ وسلمس۔ أتی پرٛژھُن سوال، یا رسول اللہ، میون خاندار چھُ غریٖب۔ کیٛاہ چھُ برونٛٹھ طارق صٲب؟ یس۔ فرمٲوِس، مےٚ کوٚر نہٕ طارق صٲبس امتحان کینٛہہ، مےٚ ٲس پتہ أمِس چھِ پتہ۔ وۄنۍ مےٚ دوٚپ، یہِ گوٚژھ اہنٛدی مبارک زبٲنۍ نیرُن یہِ کلمہٕ۔ حضرت زینب زوج عبداللہ بن مسعود آیہِ در خدمت اقدس رسول اکرم صلی اللہ علیہ وسلم، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، میون خاندار حض چھُ غریٖب، میون خاندار حض چھُ غریٖب، تٔمِس حض چھُ کمزور عیال۔ امہِ پتہٕ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، کیازِ خواتیٖن چھِ تٔتھۍ مسلس گژھان عام طور ناراض۔ کیازِ؟ دوٚپنَس، أمِس چھُ خاندار، خام عیال، یہِ چھُ غریٖب، بہٕ ہٮ۪کا پننہِ مالہٕ منٛز أمِس زکوٰۃ دِتھ؟ بہٕ پرٛژھا تۄہہِ، خاندارنہِ ہیٚکیٛاہ خاندارس زکوٰۃ دِتھ؟ شاباش، أے گوٚو نہٕ۔ ہیٚکہِ سا دِتھ؟ ہیٚکہِ سا دِتھ؟ گوٚو نا اصل۔ خاندارِنۍ دِیہِ خاندارس زکوٰۃ۔ خاندار ہیٚکیٛاہ خاندارِنۍ زکوٰۃ دِتھ؟ نہ، بہٕ پرٛژھٕ یِمنٕے، تۄہہِ کتہِ چھُو؟ یہِ دیٖزیو نہٕ کُنہِ امتحان سینٹرس پٮ۪ٹھ۔ یہِ چھُ دِل زیادٕ نرم۔ یہِ چھُنہٕ گۄڈَے سوالس جواب دیُن۔ ہاں، خاندار دِیا خاندارنہِ زکوٰۃ؟ ہاں؟ کیٛازِ؟ سبحان اللہ۔ سبحان اللہ۔ تہٕ ژٕ ہیٚکہِ أمِس زکوٰۃ دِتھ؟ کیٛازِ؟ تۄہہِ بوٗزوٕ سٹارٹس منٛز کہِ یۄس بٔچی چھِ، ییٚلہِ لۄکٕٹ چھِ، مٲلِس پٮ۪ٹھ چھِ أمۍ سُنٛد ناو نفقہ۔ أمۍ سُنٛد کھٮ۪ن چٮ۪ن، سٲرٕے ذِمہٕ دٲری چھِ کٔمِس؟ مٲلِس۔ وۄنۍ ییٚمہِ ساتہٕ یہِ نکاح کرِ، اَمہِ پتہٕ چھِ أمۍ سٕنٛز سٲرٕے ذِمہٕ دٲری منتقل گژھان کٔمِس کُنتھ؟ قرآنس منٛز رب العالمین فرمان، الرجال قوامون على النساء بما فضل الله به بعضهم على بعض، بما فضل الله به بعضهم على بعض وبما أنفقوا۔ اللہ تعالیٰ ہن چھُ مردن فوقیت دِژمٕژ۔ یہِ چھِ رۄب سٕنٛز مشیت، ییٚمِس خۄش کرِ تٔمِس دِیہِ۔ بیٚیہِ اَمہِ موٗجوٗبن تہِ چھِ مردن قوامیت، تِکیازِ تِمن چھِ نان نفقٕچ ذِمہٕ دٲری، تِمن چھُ خرٕچ کرُن۔ اور اہل علم چھِ ونان، یِمن انسانن ہُنٛد نان نفقہ زِٹھٮ۪ن پٮ۪ٹھ واجب چھُ، تِمن یی نہٕ زکوٰۃ۔ مثلاً مول ونہِ، بہٕ دِمہٕ نیٚچوِس زکوٰۃ، کیازِ مٲلِس چھِ ذِمہٕ دٲری بچن کھیاوناوٕنۍ زیادٕ۔ خاندار ونہِ، بہٕ دِمہٕ خاندارنہِ زکوٰۃ، تِکیازِ سۄ چھِ تٔمِس مٹہِ۔ مگر خاندارنہِ ما چھُ خاندار مٹہِ؟ مگر کُنہِ ساتہٕ ہیٚکہِ خاندارِنۍ أمیٖر ٲسِتھ، سۄ ہیٚکہِ تاجر ٲسِتھ، سۄ ہیٚکہِ مٲلۍ سٕنٛدِ وراثتہٕ منٛز واریاہ کینٛہہ حٲصِل کٔرِتھ، پتہٕ بٔنِتھ مردٕ سٕنٛدِ کھۄتہٕ زیادٕ أمیٖر۔ مگر امیر گٔژھِتھ ما گژھِ خاندارس پٮ۪ٹھ سُہ پننہِ امارتُک نشہ؟ مےٚ وُچھ اوترٕ سرینگرٕ ڈاکٹر اکھ اسلام آبادُک، تٔمِس لٔجمٕژ خاندارنہِ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، مےٚ حظ ٲس خاندارِنۍ امیر، حالانکہ خاندار چھُ ڈاکٹر، مگر ڈاکٹرس لٔجمٕژ خاندارِنۍ۔ کیٛازِ؟ خاندارِ چھِ ٲسمٕژ زیادٕ پونٛسہٕ واجہِ۔ تٔمِس چھُنہٕ باسیومُت ڈاکٹر کِہیٖنۍ تہِ۔ یہِ ما گژھِ آسُن؟ تیٚلہِ گژھِ حضرت زینب سٕنٛدۍ پٲٹھۍ سونٛچُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ ہٮ۪کا پننِس خاندارس زکات دِتھ؟ یِہے زینب، مےٚ کتہِ پٮ۪ٹھ أنۍ زینب؟ حدیث، تصدقن فإني أريتكن أكثر أهل النار۔ اے خواتیٖنو، زیادٕ کھۄتہٕ زیادٕ دِیِو صدقہٕ، تِکیٛازِ مےٚ وُچھوٕ تُہی زیادٕ جہنمس منٛز۔ اتہِ گٔے اکھ دٮ۪د صاحبہ کھڑا، تٔمِس اوس ناو حضرت زینب، زوجہ عبداللہ ابن مسعود۔ وۄنۍ ؤنۍ مےٚ أمۍ سٕنٛدۍ ترٛےٚ واقعہ۔ کٔژ ؤنِم؟ ترٛےٚ۔ تۄہہِ منٛز ہیٚکیا کانٛہہ ترٛےٚ واقعہ ؤنِتھ؟ ہاں بیٹا، ہیٚککھٕ ؤنِتھ ژٕ ترٛےٚ؟ الطاف صٲب، ژٕ ہیٚککھٕ ترٛےٚ ؤنِتھ؟ مےٚ وَنو تۄہہِ۔ یِمے ترٛےٚ چھِ وَنٕنۍ۔ کَم ترٛےٚ؟ اکھ زکاتُک، اکھ سُہ تٲویٖز گنٛڈنُک، ترٛیٚیِم گوٚو یہِ حدیث صدقہ۔ تصدقن فإني أريتكن أهل النار۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اے خواتیٖن، مےٚ وُچھ مےٚ تُہۍ زیادٕ جہنمس منٛز، لہذا کٔرِو توبہٕ تہٕ استغفار زیادٕ۔ حضرت زینب پرُژھ، کیٛاہ حظ دٔلیٖل، أسۍ کیٛازِ گژھو زیادٕ جہنمس؟ الحمدللہ، ییٚتہِ چھِ بُزرگ خواتیٖن تہِ بِہِتھ، اور مےٚ چھِ اُمید انشاءاللہ یِمن آسہِ پتہ کہِ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ آسہِ جواب دیُتمُت۔ تۄہہِ منٛز ہیٚکیا کانٛہہ ؤنِتھ؟ ہاں؟ شاباش۔ ہاں؟ یہِ کُس یہِ نقل کُس چھُ دِوان یِمو منٛز؟ نہ، کٔمۍ تام ووٚن یِمو منٛز؟ یِمو منٛز ووٚن کٔمۍ تام؟ یہِ چھُ اِنکار کران۔ دَپان، اَسہِ ووٚنُکھ نہٕ کٲنٛسے۔ کٔژ سبب آے؟ رسول اللہ صلی اللہ علیہ وسلم فرماو، تکثرن اللعن وتکفرن العشیر۔ تۄہہِ منٛز کُس کُس چھُ یِمن پٮ۪ٹھ عمل کران؟ تکثرن اللعن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، خواتیٖنن ہُنٛد جہنمس منٛز دٲخل گژھنُک بُنیٲدی سبب چھُ کہِ خواتیٖن چھےٚ رد و بد، لیکھ لیکھ، لعن طعن زیادٕ کران۔ زیوِ پٮ۪ٹھ لعن طعن۔ خاندارس تہِ، ہیہر بابس تہِ، ہشہِ تہِ، زامہٕ تہِ، درکاکِنۍ تہِ، بایہِ کاکِنۍ تہِ، ہمسایہِ باے تہِ، حد چھِ کہِ پننہِ بٔچی تہِ۔ چھا؟ اور پتہٕ اگر یتھ گانس وانس منٛز تہٕ تتہِ گٲو تہِ، گُرِس تہِ، مٔرِس کُن گٔے تتہِ کۄکرس تہِ تہٕ ٹھوٗلس تہِ۔ چھا؟ یہِ نُسخہٕ چھُ عام، سارنٕے پٮ۪ٹھ یِوان آزماونہٕ۔ مےٚ چھُ باسان، مےٚ چھُ ییٚتہِ ووٚنمُت اَکہِ دۄہَن، حجس منٛز تہِ ووٚن أکۍ کٲشِر حٲج باے پننِس خاندارس۔ أسۍ ٲسۍ مِناہس منٛز، ییٚتہِ ٲسۍ مکہس منٛز، صفا مروہس منٛز باگ بِہِتھ۔ اَتہِ اوس اکھ خاندار، أمِس ٲس خاندارِنۍ سۭتۍ۔ خاندار اوس قدٕ کِنۍ تھوٚد، خاندارِنۍ ٲس کمٕے لۄکٹے پہم۔ یہِ ٲس أمِس وَنان، "لوٚت لوٚت پَکھ، بہٕ چھُس نہٕ ہٮ۪کان ژےٚ برابر پٔکِتھ کینٛہہ۔" أمۍ ووٚنُس، "پَکھ سا تیز۔" دوٚپنَس، "چٲنِس تیز پَکنَس لعنت۔" کَتہِ؟ خاندارن کٔر بِچارن مشقت، خاندارِنۍ پونٛسہٕ کٔرِنۍ جمع، حجٕچ ٹکٹ کٔڑٕنۍ، کعبہس منٛز واتنٲوٕن، تتہِ کیٛاہ لاریوس؟ تتہِ کیٛاہ لاریوس؟ یہِ خاندارِنۍ گٔژھ تتہِ أمِس خٲطرٕ دعا کرٕنۍ، اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛز یہِ محنت قبوٗل۔ أمۍ واتنٲوٕس بہٕ یور، أمۍ کرنٲوٕس بہٕ زیارت، أمۍ کرنٲوٕس بہٕ حج۔ یہِ کیٛاہ ونان أمِس؟ اتھ پکنس لعنت۔ تکفرن العشیر، یہِ لعن طعنُک وصف چھُ خواتیٖنن منٛز واریاہ۔ کۄکُر ژاو کُٹھِس منٛز ہمساین نِش، کۄکرِ ترٛوو ہمسایہِ سٕنٛدِ گرِ ٹھوٗل، اتھ پٮ۪ٹھ تہِ لعنت۔ جانور، کٹھ، کۄکُر، کٲنٛسہِ ہٕنٛز گاو، یہِ ژاے بیٚیہِ سٕنٛدِس ہاکہٕ وارِ منٛز ژاے، رس کھنٛڈ گوٚو نۄقصان، ہُم تہِ لعنت کران، یِم تہِ لعنت کران۔ یِم جانور ما اَمہِ خٲطرٕ آمٕتۍ بناونہٕ؟ یِم مخلوقات ما چھِ آمٕتۍ اَمہِ خٲطرٕ بناونہٕ؟ یِمن چیٖزن لعنت چھِ یِوان کرنہٕ، تِم ما یِن استعمال کرنہٕ پتہٕ؟ لہذا زبٲنۍ کنٹرول۔ تکثرن اللعن۔ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ چھُ کثرت سۭتۍ زیوِ پٮ۪ٹھ لعنتان۔ اکھ وجہ چھُ یہِ، جہنمس منٛز خواتیٖنن ہُنٛد۔ گوٚو، امیُک مطلب چھُ، یہِ وصف ہیٚکہِ مردن منٛز تہِ ٲسِتھ، مگر خواتیٖنن مقابلہٕ چھُ یہِ کم وصف۔ خواتیٖنن مقابلہٕ چھُ یہِ کم۔ اگر مردو منٛز تہِ آسہِ کانٛہہ کثرت سۭتۍ لعن طعن کران، سُہ بچیا جہنم نِش؟ سُہ بچہِ نہٕ کینٛہہ۔ مگر چونکہ یہِ وصف چھُ زیادٕ خواتیٖنن، لہذا خواتیٖنن آو بچنٕچ سبیٖل وننہٕ۔ تکفرن العشیر، تکثرن اللعن و تکفرن العشیر۔ و تکفرن العشیر چھُ دوٚیِم سبب جہنمس منٛز گژھنُک۔ سُہ کیٛاہ گوٚو؟ پننِس خاندار سٕنٛز ناشُکری۔ پننِس خاندار سٕنٛز۔ کینٛژن رِوایتن منٛز چھُ آمُت، اگرے کانٛہہ خاندار پننہِ خاندارنہِ وُمرِ روزِ حسنِ سلوک کران، اَکہِ دۄہن گوس ہیوٚر بۄن۔ دوٚپُس، ییٚمہِ دۄہ پٮ۪ٹھ یَتھ گَرَس باغٕے چھَس آمٕژ، تَمہِ دۄہ پٮ۪ٹھ پیوٚم یِہوٚے وٕچھُن۔ مےٚ اوس شہرَس منٛز وَنان دُکاندار اَکھ، یُس کَپُر چھُ کٕنان۔ مےٚ دوٚپ، "تَلہٕ سا ہاو مَردَن ہٕنٛز ورایٹی۔" دوٚپُن، "اَسہِ مَردَن کیٛاہ حظ چھُ آسان لاگنُے؟ ترٛٮ۪ن سوٗٹَن پٮ۪ٹھ چھِ سٲنۍ زِندگی پَکان۔ اَسہِ حظ پٮ۪وان صرف خواتیٖنَن ہٕنٛدۍ سوٗٹ تھاوٕنۍ۔" گوٚو ہٮ۪وان کُس چھُ زیادٕ؟ خواتیٖن۔ ہیٛاوناوان کُس چھُ؟ مرد۔ زیننٕچ ذِمہٕ دٲری کٔمِس؟ سُہ بِچارٕ پننِس پانس خۄش کتھ کھالان۔ پنُن پان چھُ سُہ کمزور کران زیٖنہِ زیٖنہِ۔ مگر خواتیٖن چھِ شاپنگ کران۔ اور شاپنگ بسا اوقات تِژھ یۄس مردٕ سٕنٛدِ قوتِ خرید کھۄتہٕ بٔڑ آسہِ، قوتِ خرید کھۄتہٕ زیادٕ آسہِ۔ پتہٕ آسٮ۪س، ہے، فلٲنِس درٛاے کوٗر پاس، وۄنۍ کیٛاہ سا چھُ مُبارکس گژھُن؟ بہٕ چھُس دَپان، مےٚ چھُے نہٕ آز چندس کِہیٖنۍ۔ پرٛٮ۪تھ دۄہ وٕچھے مےٚ یِہوٚے شِکسٕے۔ ینہٕ پٮ۪ٹھ یتھ گرس چھَس آمٕژ باگنہِ، مےٚ کیٛاہ وٕچھمُت امہِ بغٲر بیٚیہِ؟ پیٖنتِس منٛز ژھٕنان سورُے چھٔلِتھ۔ اتھ چھِ ونان تکفرن العشیر۔ کیٛاہ چھِ ونان؟ خاندارن ہٕنٛز ناشُکری، بے قدری تہِ تہٕ ناشُکری۔ کیٛاہ یہِ پزیا کرٕنۍ؟ کیٛاہ یہِ پزیا کرُن؟ پزیا یہِ کرُن؟ یہِ چھُ صفت بد۔ سانٮ۪ن ماجن، بیٚین، کورٮ۪ن، بچین، یِمن پزِ سارنٕے یِمن اوصاف بدو نِش بچُن، تِکیازِ یِم چھِ تِم وصف دُنیاہس منٛز چھِ گریلو زندگی اجیرن کران، نتیجہ چھُ واتان طلاقس پٮ۪ٹھ، پریشٲنی، مردس تہِ ٹینشن، خاندارنہِ تہِ ٹینشن، ہیہر بابس تہِ ٹینشن، ہشہِ تہِ ٹینشن، أمِس حظ، کیٛاہ چھِ أمِس وَنان، گَرِکۍ یِم باقٕے بٲژ چھِ، بلکہِ رِشتَس، پوٗرٕ خاندانَس چھُ پَتہٕ ٹینشن۔ مگر کٕہٕنۍ چھُنہٕ وٕچھان یہِ کَتہِ پٮ۪ٹھ درٛاو۔ اَسہِ اوس یہِ وَنان محترم نہامی صٲب، دوٚپُن، مےٚ ووٚن خۄطبَس منٛز، دوٚپُن، اَکھ خاتوٗنہ اَکھ ٲس، أمِس ٲسۍ پرٛٮ۪تھ دۄہ چوب پٮ۪وان، یُتھُے خاندار اوس اورٕ یِوان، أمِس ٲسۍ چوب پٮ۪وان۔ دوٚپُن، یِہوٚے مولوی صٲبَس دوٚپمَس، تَلہٕ حظ مےٚ دِتہٕ تٲویٖزا۔ دوٚپنَس، کَتھ خٲطرٕ تٲویٖز؟ دوٚپنَس، بہٕ حظ یُتھُے گَرٕ اَژان خاندار، یہِ چھُ مےٚ چوب دِوان۔ أمۍ تُل یِتھَے کاغذ ورقہ اَکھ خٲلی تہٕ دیُتنَس۔ دوٚپنَس، یہِ تھٲیزِ زیوِ تَل۔ وۄنۍ یُتھُے اورٕ خاندار آو، أمِس زیوِ تَل تھوٚومُت، چھِ پیاران، وۄنۍ گوٚژھ یہِ تٲویٖز مےٚ بَچاوُن کَمہِ نِش؟ چوبو نِش۔ اورٕ آو خاندار، یہِ بیوٗٹھ، أمۍ چیٚیہِ چاے، أمۍ کھیوٚو بَتہٕ آرام سۭتۍ۔ نہ پیٚیہِ أمِس چوبٕے تہٕ نہ کِہیٖنۍ۔ یہِ گٔے مولوی صٲبَس شُکریہ ادا کَرنہِ، دوٚپُن، ژےٚ دیُت مےٚ تیُتھ تٲویٖز، بہٕ حظ بَچییَس چوبو نِش۔ دوٚپنَس، نہ، یہِ نہ اوس نہٕ تٲویٖز۔ یُس یہِ کاغذ ورق معموٗلی، اصلی چھِ بُنیاد چٲنۍ، ییٚمہِ ساتہٕ چون خاندار یِوان چھُ، چٲنۍ زیو چھَنہٕ روزان بنٛد، یہِ چھِ آسان چلان چلان، نتیٖجہٕ چھُ سُہ چھُ ژےٚ چوب دِوان۔ آز تھٲوٕتھ ژےٚ زیو بنٛد، ژٕ بچیکھ تٔمۍ سٕنٛدِ چوبہٕ نِش۔ ژٕ تھاو پننہِ زیوِ پٮ۪ٹھ کنٹرول۔ ژٕ مہ کر زیادٕ کلام، اورُک یورُک مہ وَن ژٕ، نتیٖجتاً ژٕ بچکھ خاندار سٕنٛدیو ضرب و حربہٕ نِش۔ تہٕ لہذا یہِ چھُ تکثرن اللعن و تکفرن العشیر۔ یہِ چھُ سُہ صفت یُس اِنسانَس جہنمس چھُ واتان۔ واتناوان۔ اور اسہِ پزِ خواتیٖنن خاص طور یِمو وصفو نِش بچُن۔ اور رسول اللہ صلی اللہ علیہ وسلم دیُت بچاوُک ذٔریعہٕ قرار، صدقہٕ تہٕ استغفار۔ فون چھا یِوان؟ امہِ پتہٕ ونہٕ بہٕ تیز تیزٕے یِمن مفہوٗم امہِ حدیثُک۔ امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، ما رأيت من ناقصات عقل ودين أذهب للب الرجل الحازم من إحداكن۔ اے خواتیٖنہ، مےٚ وُچھ نہٕ چالاک تریٖن قوما، دٮ۪ماغدار قوما، تۄہہِ کھۄتہٕ یِم عقلہِ رٔنٛگۍ کمزور آسن، دیٖنس منٛز ناقص، عقلہِ منٛز ناقص، مگر بڑٮ۪ن بڑٮ۪ن دٮ۪ماغ والٮ۪ن ہٕنٛدۍ دٮ۪ماغ چھِ ماووٗف کران، عقلے چھِ فیل کران۔ ناقص العقل، ناقص الدین، مگر بڑٮ۪ن بڑٮ۪ن عقلہِ والٮ۪ن ہارناوان۔ اللہ اکبر۔ پتہٕ ؤژھ یِہوٚے خٲتوٗن بیٚیہِ، وما نقصان عقلنا وديننا۔ ہتس اوٚتام ؤنِو جہنمس منٛز چھُ زیادٕ۔ وۄنۍ چھِ ونان، دپان چھِو، تۄہہِ ہسا چھِ ناقص العقل تہِ تہٕ ناقص دیٖنس منٛز تہِ ناقص، عقلہِ منٛز تہِ ناقص۔ اسہِ کیٛاہ حظ چھُ دیٖنس منٛز ناقص؟ اسہِ کیٛاہ حظ چھُ دیٖنس منٛز تہٕ بیٚیہِ عقلہِ منٛز ناقص؟ فرموس رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ تۄہہِ منٛز چھَنا دۄن خواتیٖنن ہٕنٛز گوٲہی أکِس مردٕ سٕنٛز گوٲہی برابر؟ فرموس، اہن حظ، سۄے چھِ۔ دوٚپنس، یِہوٚے گوٚو عقلہِ ہُنٛد نقص۔ یہِ گوٚو عقلہِ ہُنٛد نۄقصان، عقلہِ ہُنٛد کم آسُن۔ فرمایس، أليست إذا حاضت لم تصل ولم تصم؟ کیٛاہ یہِ چھُنا ییٚمہِ ساتہٕ أمِس خاتوٗنہِ مخصوٗص عذر چھُ آسان، یہِ چھَنا تَمہِ ساتہٕ نٮ۪ماز روزٕ ترٛاوان؟ صحابیاتو کوٚر عرض، اہن حظ، یا رسول، تَمہِ ساتہٕ حظ چھِ أسۍ نٮ۪ماز تہِ ترٛاوان، روزٕ تہِ ترٛاوان۔ فرمایس، فذلك من نقصان دينها۔ مرد چھُنا اَمہِ ساتہٕ تہِ نٮ۪ماز پران، سُہ گوٚو اَتٮ۪تھ کامل۔ ییٚمِس روز یِمن دۄہن ہٕنٛز نٮ۪ماز پرنَے، یہِ گٔے ناقص۔ گوٲہی گٔے ہوٚتٮ۪تھ مردس سۭتۍ کھۄتہٕ کم، یہِ گٔے ناقص۔ مگر یہِ نقص، اے خواتیٖنو، یہِ چھُنہٕ خواتیٖنن منٛز عٲب کینٛہہ۔ ناقص آسُن گوٚو اکھ چیٖز، پتہٕ یہِ ناقص آسُن، یہِ گوٚو عٲب آسُن، یہِ چھُ بیٛاکھ چیٖز۔ اگر تُہۍ عام وقتس منٛز نٮ۪ماز ترٛٲیِو، تتھ پٮ۪ٹھ چھُ تۄہہِ عقاب، تتھ پٮ۪ٹھ چھُ تۄہہِ سزا۔ مگر ییٚلہِ یِمن دۄہن منٛز تُہۍ نٮ۪ماز ترٛٲیِو، تیٚلہِ چھُ تۄہہِ تتھ پٮ۪ٹھ اجر۔ اور اگر تُہۍ نٮ۪ماز پٔرِو، تیٚلہِ چھُ گۄناہ، تیٚلہِ چھُ عذاب، تیٚلہِ چھُ سزا۔ تِکیٛازِ اَتہِ چھُ اطاعتُک تقاضہٕ، چھِ نٮ۪ماز ترٛاوٕنۍ، روزٕ چھِ ترٛاوٕنۍ۔ ہوٚتٮ۪تھ چھِ اطاعتُک تقاضہٕ، نٮ۪ماز پرٕنۍ تہٕ روزٕ تھاونہِ۔ مگر چونکہ ییٚلہِ شرعی تقاضو سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم نہِ حُکمہٕ سۭتۍ نٮ۪ماز ترک کرنُک، روزٕ ترک کرنُک اجازت آسہِ، تیٚلہِ چھُنہٕ أمِس گۄناہ یِوان لیکھنہٕ کینٛہہ، مگر اجرس منٛز ما یہِ واتہِ مردس برابر، یُس مرد کنٹینیو چھُ نٮ۪مازٕ پران۔ لہذا بہٕ کرو تۄہہِ گُزٲرِش، خواتیٖنن یُس پنُن فطری اللہ تعالیٰ ہن تھوٚومُت چھُ، یِم تقاضہٕ ضروٗریات، تُہۍ تھٲیِو تِہُنٛد لحاظ، شرم و حیا، پردٕکۍ تقاضہٕ کٔرِو پوٗرٕ، اور یہِ نقص مہٕ بنٲوِن عٲب کینٛہہ۔ کیازِ یہِ نقص اوس نہٕ تۄہی یوت، چھُ صحابیاتن، یہِ چھُ ولیاتن، چھُ محدثاتن، اور تِمو منٛز تہِ گٔے واریاہ رۄبِ کائناتس سٕنٛدۍ واریاہ تھٔدٮ۪ن مقاماتن پٮ۪ٹھ بُلند۔ مگر شرط چھُ یہِ، تُہۍ روٗزِو، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون۔ فرموو اللہ تعالیٰ ہن، یُس ایمان انہِ، عمل صالح کرِ، ایمان أنِتھ کرِ رٕژ عملہٕ، مرد ٲسۍتن یا زنان ٲسۍتن، أسۍ بناوو تٔمۍ سٕنٛز دُنیا تہِ تٔمِس خٲطرٕ خۄشگوار زندگی، روزنس لایق زندگی، اور ٲخرتس منٛز کرو أسۍ تٔمۍ سٕنٛدٮ۪ن عملن ہُنٛد تٔمِس رُت جزا عطا۔ دُنیا تہِ کرہوس خۄشگوار، ٲخرت تہِ کرہوس أمِس خٲطرٕ باعث نجات۔ دُنیاہس منٛز تہِ کرہوس عزت تہٕ تکریم، ٲخرتس منٛز تہِ کرہوس عزت تہٕ تکریم۔ مگر امہِ برخلاف، ومن أعرض عن ذكري فإن له معيشة ضنكا، یُس اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش بُتھ پھِرِ، تٔمِس چھِ اللہ تعالیٰ یہِ دُنیاہٕچ زندگی انتہٲئی کٹھِن، انتہٲئی تکلیف دہ، انتہٲئی مصیبتن، انتہٲئی غمن، انتہٲئی آفتن، انتہٲئی تکلیفن ہُنٛد، انتہٲئی سختین ہُنٛد آماج گاہ بناوان۔ اور ٲخرت تہِ چھُ أمِس تباہ تہٕ وٲرانٕے آسان۔ تَمہِ ساتہٕ وَنہِ، آہ يا حسرة على ما فرطت في جنب الله۔ اے پانو شوٹھو، ژٕ گوکھ تباہ تہٕ وٲران۔ افسوس، مےٚ چھَنہٕ تَتہِ دُنیاہَس منٛز کوتٲہی کٔرمٕژ کینٛہہ۔ مدرسہ فرقان، مسجد فرقانس منٛز یِم بچی چھِ یِوان پرنہِ، اور تُہۍ چھِو ییٚتہِ دیٖنی احکام ہیٚچھان، دیٖنی معلوٗمات ہیٚچھان۔ بہٕ کرٕ تۄہہِ نصیحت، یِمن نصیحتن پٮ۪ٹھ کٔرۍزیو عمل، ایمان أنِو، عملِ صالح کٔرِو، اَمِکۍ تقاضہٕ کٔرِو پوٗرٕ، دُنیاہَس منٛز تہِ گٔژھِو کامیاب، ٲخرتَس منٛز تہِ گٔژھِو کامیاب۔ أسۍ منٛگو اللہ تعالیٰ ہَس، رب العالمین کٔرِنو دُنیاہٕچ خوشی عطا، ٲخرتٕچ خوشی عطا، تُہنٛدٮ۪ن والدینن، تُہنٛدٮ۪ن اولادن تھٲیِن اللہ تعالیٰ خوش و خرم، اور اللہ تعالیٰ کٔرِن پرٛٮ۪تھ خٲرس تۄہہِ اُمیدوار، پرٛٮ۪تھ احسانس تۄہہِ اُمیدوار، پرٛٮ۪تھ فضلس تہٕ رحمتس کٔرِنو اللہ تعالیٰ اُمیدوار۔ دُنیا تہِ کٔرِنو آباد، عقبہ تہِ کٔرِنو آباد۔ رب کٔرِن تُہنٛدٮ۪ن عزتن رٲچھ، تُہنٛدٮ۪ن عصمتن رٲچھ، تُہنٛدٮ۪ن آل اولادن رٲچھ، تُہنٛدٮ۪ن والدینن رٲچھ، تُہنٛدٮ۪ن خاندانن رٲچھ، تُہنٛدٮ۪ن کُنبن رٲچھ، یتھ بستی رٲچھ، سانٮ۪ن علماہن، مقتدین تہٕ ذمہٕ دارن کٔرِن اللہ تعالیٰ پنٕنۍ حفاظت۔ رب العالمین کٔرِن سانٮ۪ن بٮ۪مارن شفا، سانٮ۪ن امواتن کٔرِن مغفرت۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر رؤوف رحيم. والسلام عليكم ورحمة الله وبركاته.